ییٚلہِ تہِ أسۍ کٲنٛسہِ ہُنٛد از بوزان چھِ، أسۍ چھِ تٔمِس ٹیگ لاگان، یہِ چھُ دیوبندی واز ونان وول، یہِ چھُ جماعت اسلٲمی ونان وول، یہِ چھُ اہل حدیث ونان وول، یہِ چھُ بریلوی ونان وول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھےٚ کہِ تُہۍ سٲری ٲسِو ما اہل و عیال بخیر و عافیت۔ دپان، نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کے رہے، نہ ادھر کے رہے۔ تۄہہِ ٲسِو اکثر و بیشتر محترم اویس قادری صٲب خطاب بوزان۔ ییٚلہِ تِم قومس خطاب ٲسۍ فرماوان، تِم ٲسۍ ونان، تۄہہِ کھٔژوٕ نیٚنٛدٕر۔ از لوٚگ پتہ کہِ یہِ ہُشار کرنٕچ یۄس سکیٖم ٲس اویس قادری صٲبٕنۍ، یہِ کمہِ خٲطرٕ ٲس۔ یہِ اوس تِمن پتہ کہِ مےٚ چھُ اتھ قومس اکہِ دۄہ دھوکہٕ دیُن۔ سۄ دھوکہٕ بٲزی چھےٚ یہِ کہِ محترم اویس قادری صٲبن کوٚر أکِس خۄداے سٕنٛدِس ولی سٕنٛدِس مزارس پٮ۪ٹھ ییٚلہِ تِمو حٲضری دِژ، تِمو کوٚر تتہِ اکھ سُہ عمل یُس قرآنس تہِ خلاف چھُ، احادیث رسول صلی اللہ علیہ وسلمس تہِ خلاف چھُ، شریعتس تہِ خلاف چھُ، اولیاء کرامن ہٕنٛدِس طریٖقتس تہِ خلاف چھُ۔ مگر ییٚلہِ تہِ أسۍ کٲنٛسہِ ہُنٛد از بوزان چھِ، أسۍ چھِ تٔمِس ٹیگ لاگان، یہِ چھُ دیوبندی واز ونان وول، یہِ چھُ جماعت اسلٲمی ونان وول، یہِ چھُ اہل حدیث ونان وول، یہِ چھُ بریلوی ونان وول۔ أسۍ کرو تذکرٕ اتھ پیٖڑِ پٮ۪ٹھ کھٔسِتھ، یِمن ہُنٛد تذکرٕ محترم اویس قادری صٲب پننٮ۪ن بیانن منٛز چھِ کران، اعلیٰ حضرت علیہ الرحمہ۔ تِہنٛدسٕے عدالتس منٛز نِمو اویس قادری صٲبُن یہِ فٲصلہٕ یُس یِمو از کوٚر۔ سجدۂ عبادت ٲسِن یا سجدۂ تعظیمی ٲسِن، حرام۔ اور اکھ عٲلم کرِ حرام عمل، تٔمِس آسہِ ییٚمِس عٲلمس پٮ۪ٹھ قوم کیو اکثر نوجوانو، بزرگو، ماجو بیٚنیو اعتبار آسہِ کوٚرمُت، فین فالوئنگ یِہٕنٛز واریاہ زیادٕ آسہِ۔ أسۍ چھِ گۄڈٕ فین بنان، پتہٕ چھِ کران أچھ بنٛد، کران چھِ فالوئنگ، بنان چھِ فالوور کٲنٛسہِ ہٕنٛدۍ۔ أچھ بنٛد کٔرِتھ چھُنہٕ فالوور بنُن کٲنٛسہِ ہُنٛد آسان۔ ہاں، اگر تۄہہِ کٲنٛسہِ ہٕنٛز فین بنییِو، سُہ فالو کرُن چھُ أچھ یَلہٕ ترٛٲوِتھ، تحقیٖق کٔرِتھ، چاہے سُہ تُہُنٛد اُستاد آسہِ، تُہُنٛد پیٖر آسہِ، تُہُنٛد اِمام آسہِ، تُہُنٛد عٲلِم آسہِ، مُرشِد آسہِ، کوئی بھی ہو، سۄ کتھ، ہر ہر کتھ چھےٚ پرکھٕنۍ شریعت کِس وزنس پٮ۪ٹھ۔ اگر تٔمۍ سُنٛد سۄ ہر ہر کتھ تہٕ عمل شریعت کِس وزنہٕ مُطابق چھُ، اس پہ چلو۔ اگر سُہ شریعت کہِ وزنہٕ مُطابق چھُنہٕ، بلکہ تتھ خلاف چھُ، آپ کا اس راہ پر چلنا پھر حرام اور ناجائز ہو جاتا ہے۔ تِتھے کٔنۍ یِتھ کٔنۍ اویس قادری صٲبن اکھ ناجٲیز تہٕ حرام عمل کوٚر أکِس ولی اللہ سٕنٛدِس مزارس پٮ۪ٹھ گٔژھِتھ۔ تِمن روٗد نہٕ ذرہ یہِ تہنا تہِ خیال کہِ مےٚ پتہٕ، مےٚ یِم پننِس پانس پتہٕ ورغلٲمٕتۍ چھِ، تِمن ہُنٛد حال کیٛاہ روزِ؟ تِم کیٛاہ کرن؟ بہٕ کۄس وتھ چھُس تِمن ہاوان؟ ان الشرک لظلم عظیم۔ ییٚمہِ سجدٕچ اجازت امام الانبیاء حضرت رسول اکرم صلی اللہ علیہ وسلمو دِژ نہٕ، ییٚمِچ اجازت قرآن مبارکن دِژ نہٕ، ییٚمِچ اجازت اولیاء کرامن ہٕنٛدِس مشنس منٛز کُنی چھنہٕ میلان، سۄے راہ کٔر از اختیار اویس قادری صٲبن اور پنٕنۍ اصلیت ہٲو أمۍ کہِ مشرکانہ عمل کرُن چھُ مےٚ تہِ تگان۔ مگر ییٚلہِ اَسہِ کانٛہہ نصیحت چھُنہ کران، أسۍ چھِ تٔمِس وٕچھان اینگل کیٛاہ، أمِس چھا دیوبندی اینگل، أمِس چھا جماعت اسلٲمی اینگل، أمِس چھا بریلوی اینگل، یہِ چھا اہل حدیث طبقُک واز پران۔ بہٕ وَنو نہٕ تۄہہِ سۄ کَتھ کینٛہہ، بہٕ وَنو سۄے کہِ اویس قادری صٲب پیٖرِ پٮ۪ٹھ کھٔسِتھ ییٚمِس بُزرگہٕ سُنٛد زیادٕ ناو ہٮ۪وان، میٲنۍ مُراد چھِ اعلیٰ حضرت علیہ الرحمہ۔ تِہنٛدسٕے عدالتس منٛز اگر نِمو یہِ فٲصلہٕ، ؤلِو وٕچھو کہِ اعلیٰ حضرت سُنٛد کیٛاہ حُکُم چھُ ییٚمہِ سجدٕ کِس بارس منٛز، چاہے یہِ سجدۂ تعظیمی چھُ، چاہے یہِ سجدۂ عبادت چھُ۔ خبردار روٗزِو، کٲنٛسہِ ہٕنٛدۍ اگر فین بنٲیِو، فالو کٔرِوُن سُہ شریعتُک قانوٗن وٕچھِتھ، قرآنُک قانوٗن وٕچھِتھ، رسول پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ احکامات وٕچھِتھ۔ أچھ بنٛد مہ ٲسِو فالوئنگ کران، أچھ بنٛد کٔرِتھ مہ بٔنِو فالوور کٲنٛسہِ ہٕنٛدۍ کہِ یہ کرِ تہِ کرِ، یہ ہمیں گڈھے میں ڈال دے، یہ حرام کاری کروائے، یہ اچھا کام کروائے، یہ نیکوکاری کروائے یا گناہ گاری کروائے۔ أسۍ چھِ أچھ بنٛد کٔرِتھ پتہٕ پتہٕ پکان، اَسہِ چھُ عادت یہِ بنیومُت۔ حساب آسیو پگاہ تۄہہِ، تُہُنٛد حساب، تُہنٛزِ زندگی ہُنٛد حساب۔ ثٲبت گوٚو کہِ مولانا احمد رضا خان بریلوی علیہ الرحمہ، تِم تہِ چھِ یہِ فرماوان کہِ سجدۂ تعظیمی ٲسِن یا عبادت حرام ہے، ناجائز ہے۔ تۄہہِ وَنو نہٕ أسۍ تھانوی صٲبُن مانُن، تۄہہِ وَنو نہٕ مودودی صٲبُن مانُن، تۄہہِ وَنو نہٕ نانوتوی صٲبُن مانُن، تۄہہِ وَنو نہٕ اہل حدیث کہِ مسلک کہِ مُطابق مانُن، مگر کم از کم سُہ تہِ مٲنِوُن ییٚمۍ سُنٛد ناو کٕنِتھ تۄہہِ لُکن پنٕنۍ فالوور بناوان چھُکھ۔ اللہ تعالیٰ کٔرِنۍ یتھ قومس تہٕ خاص کر ییٚمہِ قوم کٮ۪ن رہنمان اصلُک ہدایت۔ وما علينا.